أسۍ چھِ یَژھان سٲنۍ پُے گژھِ یِتھَے کٔنۍ۔ اَسہِ چھِ واریاہَن جایَن، واللہ چھُسو وَنان مِمبَرَس پٮ۪ٹھ، اَسہِ چھِ واریاہَن جایَن جوان، تِمَن چھُنہٕ تَگان وَدنُے، تِمَن چھُ عٲب گژھان وَدُن۔ بیٚیہِ چھِ دَپان، أسۍ چھِ تقلیٖد کَران ایٖرانَس منٛز، تَتہِ چھِ تِم زَن چھِ مۄنٛڈٕ یِتھ کٔنۍ وَدان چھِ، یِتھ کٔنۍ چھِ تَتہِ جوان وَدان۔ تَتہِ چھِ تِم بُزرگَن وَدناوان۔ أسۍ چھِ واریاہَن جایَن گوس بہٕ، تَتہِ چھُ جوان بَڑٕ یِتھ کٔنۍ، پَتہٕ تٔمِس گژھان تکلیٖف وَدنہٕ۔ پَتہٕ چھُ یہِ مِمبَر وول تہِ دَپان، ہے، مےٚ کَس چیٚٹۍ ژھٕنۍ خۄدایَن، بہٕ کیٛازِ آیوس یور؟ یہِ گژھِ نہٕ گژھُن، نہ۔ اَسہِ چھُ پنٛنِس سُنتَس منٛز روٗدمُت کہِ حُسینَس ؤدِو تِتھ کٔنۍ زَن آسنو پَنٕنۍ پۄتٕر۔ نہ، امام باقر علیہ السلامن کٔر وصیت، یہِ چھُ رقم، یہِ تھٲیزیو فقط امہِ خٲطرٕ کہِ مِناہس منٛز ٲسِو عزادٲری کران۔ امام سجادس اوس نہٕ تِژھ، تمہِ ساتہٕ ہیٚکہِ ہا نہٕ تہِ گٔژھتٕے، سُہ اوس پتہٕ بدل پٲٹھۍ عزادٲری کران۔ امام سجاد سُنٛد بوٗزِو نہٕ تُہۍ، تٔمۍ أنۍ گرس منٛز لُکھ، دوٚپنکھ، "ؤلِو بِہِو، وۄنۍ پٔرِو مرثی۔" شٲعر اوٚنُن، ذٲکِر اوٚنُن، دوٚپُکھ، "ژٕ پَر مرثی، بہٕ وَدٕ،" یِتھ کٔنۍ امام جعفر صادق علیہ السلام کران ٲسۍ۔ امام جعفر صادق ٲسۍ ذٲکرس انان، شٲعرس انان، پتہٕ ٲسۍ بیہناوان، دپان اوسُس، "ژٕ وَن وۄنۍ کربلا۔" پتہٕ ٲسۍ کُٹھ اوس، تتھ ٲسۍ تھاوان پردٕ، اہلِ بیتن ٲسۍ دپان، "تُہۍ بِہِو یپٲرۍ۔" تتہِ اوس ودنس ہُے وۄتھان۔ حتیٰ کہِ یہِ تہِ چھُ وٲرِد کہِ ذٲکرن ییٚمہِ ساتہٕ مرثی لاجہِ پرنہِ، شعر لٲگِن پرٕنۍ، چوٗنٛکہِ امام اوسُس برونٛٹھ کنہِ، ادب احترام سان پوٚرُن۔ بڑٕ نہ، چوٗنٛکہِ امام چھُ برونٛٹھ کنہِ، امامن روٚک، دوٚپُس، "نہ، یِتھ کٔنۍ نہٕ کینٛہہ، یِتھ کٔنۍ نہٕ کینٛہہ، یِتھ کٔنۍ تُہۍ پانہٕ پران چھِو۔" یہِ چھُ اکھ عظیٖم، یہِ چھُ اکھ سُنت اَسہِ۔ امام چھُ، أمِس چھُ حق، یہِ ہیٚکہِ، دوٚپُس، "نہ، ژےٚ ہووتُتھ ییٚتنَس تکلف سان پَرُن، کیٛازِ بہٕ چھُس ییٚتنَس۔ نہ، ژٕ وَن تِتھ کٔنۍ، یِتھ کٔنۍ ژٕ گَرِکٮ۪ن منٛز پَران چھُکھ، تُہۍ پَر یِتھَے کٔنۍ، تِم وٮ۪داکھ دِ ژٕ، تِم دِ۔" پَتہٕ لوگُن پَرُن، اِمامَس گٔے ہِکۍ وَدان وَدان۔ أسۍ چھِ یَژھان سٲنۍ پُے گژھِ یِتھَے کٔنۍ۔ اَسہِ چھِ واریاہَن جایَن، واللہ چھُسو وَنان مِمبَرَس پٮ۪ٹھ، اَسہِ چھِ واریاہَن جایَن جوان، تِمَن چھُنہٕ تَگان وَدنُے، تِمَن چھُ عٲب گژھان وَدُن۔ بیٚیہِ چھِ دَپان، أسۍ چھِ تقلیٖد کران ایٖرانَس منٛز، تَتہِ چھِ تِم زَن چھِ مۄنٛڈٕ یِتھ کٔنۍ وَدان چھِ، یِتھ کٔنۍ چھِ تَتہِ جوان وَدان۔ تَتہِ چھِ تِم بُزرگَن وَدناوان۔ أسۍ چھِ واریاہَن جایَن گوس بہٕ، تَتہِ چھُ جوان بَڑٕ یِتھ کٔنۍ، پَتہٕ تٔمِس گژھان تکلیٖف وَدنہٕ۔ پَتہٕ چھُ یہِ مِمبَر وول تہِ دَپان، ہے، مےٚ کَس چیٚٹۍ ژھٕنۍ خۄدایَن، بہٕ کیٛازِ آیوس یور؟ یہِ گژھِ نہٕ گژھُن، نہ۔ اَسہِ چھُ پنٛنِس سُنتَس منٛز روٗدمُت کہِ حُسینَس ؤدِو تِتھ کٔنۍ زَن آسنو پَنٕنۍ پۄتَر موٗدمٕتۍ۔ اَسہِ چھُ تی تھاوُن۔ سُہ گژھِ نہٕ اَسہِ منٛز گژھُن ختم کینٛہہ۔ نہ، امام حسین چھُنہٕ اَسہِ وۄپَر۔ اَسہِ دیُت ہٲیِتھ، اَسہِ یُس موٗد، اَسہِ ووت نہٕ تٔمِس۔ اَسہِ ووت نہٕ تٔمِس۔ نیٚچوٗ موٗد، کوٗر مۄیہِ، مول موٗد، موج موٗد، کِہیٖنۍ ووتُس نہٕ۔ اَسہِ ووٚن کٲنٛسہِ، "تَلہٕ سا زٕ مِصرٕ پَر تہٕ۔" اَسہِ چھُ خوٗنَس منٛز امام حسین، أسۍ کیٛاہ کَرو؟ اگر نہٕ خوشی منٛز آسہِ ہا یِہُنٛدُے حُکُم کہِ ییٚلہِ أسۍ خۄش آسو، تُہۍ روٗزِو خۄش، أسۍ ما آسو عیٖذ دۄہ تہِ مرثی پَران؟ اَسہِ چھِ شناختٕے امام حسین، أسۍ ہٮ۪کو نہٕ تٔمِس بغٲر ٲسِتھ۔ اصل چھُ کُس ییٚمۍ ییٖژاہ قۄربٲنی دِژ؟ کُس چھُ یَتھ دُنیاہَس منٛز، کُس چھُ ییٚمۍ گرٕ بار ناموٗس دیُتُن پَنُن، تاکہِ اِنسان روزِ اِنسان؟ اگر نہٕ اِنسان وَدِ تٔمِس، سُہ چھُنہٕ اِنسانٕے۔ تٔمۍ کیٛاہ تھوٚو گرس منٛز؟ کربلاہن کوٚر تاراج رسول خداے سٕنٛدِس گرس۔ کربلا چھُنہٕ معموٗلی چیٖز، وۄنۍ چھِ أسۍ بیٚہوان، أسۍ چھِ کران، نہ واللہ۔ کربلاہن ودنٲو جناب زہرا۔ روزِ عاشورہ، عصرِ عاشورہ یا امہِ وقتہٕ ابن عباس اوس شٔنگِتھ، مکس منٛز اوس۔ تھوٚد ووٚتھ، فریاد چھُ دِوان۔ دوٚپُس، "کیٛاہ گوٚو؟" دوٚپُن، "مےٚ وُچھ خواب۔" دوٚپُس، "خوابس منٛز کیٛاہ؟" دوٚپُن، "مےٚ وُچھ رسولِ خدا خوابس منٛز۔" مگر تٔمِس ٲس گرد، تٔمِس اوس مو پریشان، اتھس منٛز ٲسٕس شیٖشہٕ اکھ، تتھ منٛز اوسُس خوٗن۔ بُتھِس ٲسٕس گرد بُتھِس۔ مےٚ کوٚرُس عرض، فدا سپنو، یا رسول اللہ، یہِ کیٛاہ حالت؟ دوٚپُن، "ابن عباس، حسین مورُکھ۔" یہِ چھُ خوٗن حسین سُنٛد، تٔمۍ سٕنٛدٮ۪ن اہلِ بیتن ہُنٛد، تٔمۍ سٕنٛدٮ۪ن اصحابن ہُنٛد۔ یۄس یہِ گرد چھِ، یہِ چھِ کربلہٕچ گرد۔ أسۍ یہِ کران چھِ، یہِ چھِ سُنت رسول خدا۔ اَسہِ پَزِ، حقیٖقتاً پَزِ۔ وُمرِ تہِ اگر امام حسینس ودو، نکھٕ وسہِ نہٕ کِہیٖنۍ اَسہِ۔ نسل ہا اگر ختم گژھن، نکھٕ وسہِ نہٕ کِہیٖنۍ۔ أسۍ چھِ یژھان أسی یٲتۍ گژھو نہٕ امام حسین زانٕنۍ، بیٛاکھ تہِ گژھِ زانُن۔ یہِ چھِ نجاتٕچ ناو، أسی یوت کیٛازِ لبو نجات؟ دُنیا لبہِ نجات۔ اَسہِ چھُ لُکن وَنُن تِتھ کٔنۍ، اَسہِ چھِنہٕ تِم چیٖز کرٕنۍ کینٛہہ ییٚمہِ سۭتۍ لُکھ ژلن امام حسینس نِش۔ أسۍ چھِ گۄناہ گار، خۄداے تہِ چھُنہٕ توبہٕ کران قبوٗل۔ پتہٕ چھِ أسۍ یِوان یِمن مجلسن منٛز، دَپان چھِس، "پروردگارا، بہٕ گۄناہ گار، مےٚ چھُے اوٚنمُت حسین پانس سۭتۍ۔" خۄداے چھُ دَپان، "بدبخت، ژےٚ بخشہے نہٕ کینٛہہ، مگر ژےٚ اوٚنتھن سُہ۔" جوانو، بُزرگو، اگر کُنہِ جایہِ توبہٕ کرُن چھُ نا، یہِ چھُ بہتریٖن جاے۔ ییٚمہِ بغٲر ہیٚکِو نہٕ کُنہِ جایہِ کٔرِتھ۔ ییٚتنَس امام حسین وَنہِ خۄدایَس کہِ خۄدایا، وۄنۍ کوٚت گژھٕ؟ وۄنۍ کُس دروازٕ ترٛاونَکھ یَلہٕ؟ یِم کٔڑِکھ پرٛٮ۪تھ کُنہِ جایہِ۔ وۄنۍ چھِ یِتھۍ چھِ تِتھۍ چھِ میٛٲنی چھِ۔ وۄنۍ چھِ آمٕتۍ توبہٕ کرنہِ، خۄدایا توبہٕ کَرُکھ قبوٗل۔ یہِ چھِ بہتریٖن جاے۔ ییٚتنَس چھِ أسۍ توبہٕ تہِ کران، قبوٗل چھِ کران، امام حسینَس چھِ وَدان تہِ، وعدٕ تہِ چھِس کران۔ انشاءاللہ اُمید چھِ کہِ تمام گۄناہ یِم چھِ ببرکت سید الشہداء، خۄدا کرِ تِمن سارنٕے گۄناہن گُزران۔ اَسہِ کرِ آزاد از نارِ جہنم۔ سانٮ۪ن تمام یِم حوائج شرعی چھِ، چاہے دُنیٲوی چھِ، اُخروی چھِ، ببرکت سید الشہداء یِم سٲنۍ حاجات گژھن روا۔ یِمن اولادُک طمع چھُ، اَسہِ چھُنہٕ اولاد۔ تِم چھِ دَپان، اَسہِ پَتہٕ کُس روزِ؟ بہٕ وَنی، تِمَن چھِ یِہوٚے فِکِر، أسۍ چھِ علم تُلان، وۄنۍ کُس تُلہِ؟ أسۍ چھِ نظر کران، وۄنۍ کُس کرِ؟ سانہِ گرِ منٛز نیرِ وۄنۍ امام حسین؟ نَتہٕ کیٛاہ چھُ؟ اگر کٲنٛسہِ کوٗر چھِ، تٔمِس کیٛازِ طمع لٔڑکہٕ گژھِ آسُن؟ کوٗر چھَس تِتھَے کٔنۍ، فاطمہ زہرا یِتھ کٔنۍ پیغمبر سُنٛد نسل پَکنایہِ یِتھَے پٲٹھۍ۔ مگر دَپان، اَسہِ اوس گَرَس منٛز ژونٛگ دَزان۔ وۄنۍ اگر کانٛہہ آسہِ ہا، یُس ییٚتہِ روزِ ہا، پَتہٕ کُنہِ نَتہٕ کُنہِ بہانہٕ ذِکرِ حسینہ کَرِ۔ میون روزِ نہٕ کانٛہہ۔ خۄدایا، یِمن نہٕ اولاد، بحق سید الشہداء، تِمن کر اولاد صالح عطا۔ یِمن اولاد عطا چھِ کٔرمٕتۍ، تِم رَچھُکھ از ہر بلا۔ خۄدایا، اَسہِ کر خلوٗص عطا۔ زٕ قطرٕ أش اگر وسن نا، خلوٗص سان کٲفی چھُ۔ یعنی تمام گۄناہ گژھن۔ عرض کروس، پروردگارا، یہِ مومن، ییٚمہِ سٕنٛدِ بہانہٕ أسۍ ییٚتہِ سَمے، ییٚمہِ سٕنٛدِس وہر وٲرَس پٮ۪ٹھ أسۍ سَمے، خۄدایا، سُہ کَرُن محشوٗر با امام حسین۔ أسۍ تہِ آے۔ عرض کروس، پروردگارا، قبوٗل کر، گۄناہ گار چھِ۔ اَسہِ چھُنہٕ کِہیٖنۍ تھوٚومُت پَرٕ۔ مگر آواز گٔے، "هل من ناصر ینصرنی"۔ سۄ گٔے سانٮ۪ن، أسۍ آیہِ دَوان دَوان۔ کیٛاہ سا أسۍ بوزو امام حسین سٕنٛز ذِکر۔ بیٚیہِ چھُنہٕ کٕہٕنۍ شوق۔ تیو خۄدا ببرکت امام حسین اَسہِ کَرِ اصلاح۔ خۄدا بوٗزِ۔ أسۍ آے، شفیع اَنمُت یِہوٚے امام حسین۔ عرض کروس، پروردگارا، ژےٚ ووٚنُتھ توبہٕ کٔرِو، أسۍ آے توبہٕ کَرنہِ۔ ژےٚ ووٚنُتھ وسیٖلہٕ ژھٲنٛڈِو، امام حسینس کھۄتہٕ وسیٖلہ چھُنہٕ۔ ژےٚ ووٚنُتھ توبہٕ کر، دِل گژھِ آسُن پھُٹمُت۔ پروردگارا، ییٚلہِ تہِ حسین سٕنٛز ذِکر چھِ گژھان، مےٚ چھُ دِل پھٹان۔ ژےٚ ووٚنُتھ گۄناہ گار، ییٚلہِ مےٚ منٛگکھ، أچھو گژھی أچھ آسُن وسان۔ أسۍ چھِ ذِکرِ حسین کران، أچھ تہِ چھِ وسان۔ اَمہِ کھۄتہٕ بہتریٖن جاے کۄس؟ بس پروردگارا، أسۍ اَنو سُے وقت وسیٖلہٕ، سُے وقت اَنو وسیٖلہٕ، ییٚلہِ تَتھ تاپہٕ تَتہِ سیٚکہِ پٮ۪ٹھ شۄنٛگُن۔ تۄہہِ چھو پتہ، پرٛٮ۪تھ کٲنٛسہِ چھُ، پرٛٮ۪تھ کٲنٛسہِ چھُ۔ اِنسان ییٚلہِ سفرس نیرِ، تٔمِس چھُ اَکوے غم آسان، یُس تٔمِس واپس یِنہٕ تام چھُ آسان، سُہ گوٚو عیال۔ اگر کوٗر آسٮ۪س، بیٚنہِ آسٮ۪س، دُنیا چھُ خراب، تٔمِس چھُ آسان ہم غم، خۄدایا، مےٚ رٔچھزِ، سترِ عورت کٔرزِ، یُتھ نہٕ ناموٗس میون پامال گژھِ۔ یِژٕے ٲس تٔمِس فِکر آسان۔ وۄنۍ اگر آسٮ۪س کانٛہہ گرِ بوے یا کانٛہہ ژھا، پتہٕ چھَس یہِ تسلی آسان کہِ مےٚ کٔرۍ کٲنٛسہِ حوالہٕ۔ تٔمِس چھُنہٕ تیوٗتاہ مُشکِل، ییٚمِس بٲے آسان، رِشتہٕ دار آسان، پتہٕ چھُ دَپان، بہٕ درٛاس سفرس، خۄدا بہتر زانان واپس یِما، کر یِما، البتہ میون عیال چھُ حوالہٕ۔ تہٕ ییٚلہِ تٔمِس ذہنَس منٛز تَران، مےٚ چھُنا بوے، سُہ سنبھالہِ۔ ییٚلہِ کانٛہہ خبرا بوزِ، دَپان، نہ، مےٚ چھُ کٔرمٕتۍ کٲنٛسہِ حوالہٕ۔ مگر ییٚلہِ امام حسین درٛاو، تٔمِس چھُنا واریاہ عیال پتہٕ۔ تٔمِس چھُ واریاہ عیال پتہٕ۔ کٔمِس کرِ حوالہٕ؟ نہ زینب، میٲنۍ یتیٖم چھِ ژےٚ حوالہٕ۔ لۄکٕٹۍ لۄکٕٹۍ شُرۍ ٲسۍ نا امام حسین، امام حسنٕنۍ شُرۍ ٲسِس نا۔ اوسُس کُس؟ نظر کٔرٕن آسمان کُنَس، پروردگارا، ژےٚ بغٲر چھُم نہٕ کٕہٕنۍ۔ ژےٚ بغٲر چھُنہٕ، بہٕ چھُس مُسافِر ییٚتہِ۔ مےٚ ٲسۍ بٲے، تِم چھِم ڈولان سرزمیٖنِ کربلاہَس پٮ۪ٹھ۔ مےٚ ٲسۍ یارٕ یاور، تِم چھِم پارٕ پارٕ گٔژھِتھ۔ وۄنۍ کُس چھُم؟ کٔرِن حوالہٕ، درٛاو۔ ییٚلہِ مُسافِر واپس یِیہِ، پتہٕ چھِ یِم شُرۍ تٔمِس رٹان۔ دَپان چھِس، "بابا، ییٚلہِ نہٕ ژٕ اوسُکھ، اَسہِ آو یہِ مُصیٖبت۔ بابا، ییٚلہِ نہٕ ژٕ اوسُکھ، اَسہِ ٲس ییٚمہِ چیٖزٕچ ضروٗرت۔" یا کٲنٛسہِ دِتُکھ، یِم چھِ پتہٕ تٔمِس احوال وَنان۔ تۄہہِ تہِ آسہِ، یِم تہِ مُسافِر گٔمٕتۍ، سفرس گٔمٕتۍ آسان، ییٚلہِ تِم واپس آسان، کم سے کم یِم شُرۍ چھِ یِوان، نال چھِ یِم وَلان۔ پتہٕ چھِ یِمن مول وَنان، "میانیو نا گوٚبرو، ؤنِو کیٛاہ دٔلیٖل ٲس؟ بہٕ اوسُس نہٕ یَتھ وقتہٕ۔" یِم چھِ پتہٕ اَکہِ اَکہِ آسان وَنان، اَسہِ کوٚر، اگر کُنہِ جایہِ کانٛہہ خطا گوٚو، کانٛہہ چیٖز گوٚو، یِم چھِ آسان وَنان۔ خدا بہتر زان۔ امام حسینن یتیٖم کٔمِس وَنان؟ دِلس منٛز آسہِ ہا، أسۍ تہِ باوہو کٲنٛسہِ، مگر کٔمِس باوان؟ اوسُکھ ما کانٛہہ؟ رٮ۪وایتن منٛز دَپان، ییٚلہِ أسیٖر کٔڑِکھ، دوٚپکھ، یِم نیٖوُکھ قتل گاہ کِنۍ، قتل گاہ کِنۍ۔ ییٚلہِ اَتہِ وٕچھُکھ، حالتھٕے گٔیَکھ۔ اما دِلس منٛز چھُکھ کینٛہہ، وَنو، وۄنۍ وَنو۔ ییٚلہِ اَتھ جایہِ وٲتۍ، ییٚتہِ سید الشہداء شوٚنٛگمُت اوس، پرزنوو نہٕ کٲنٛسہِ۔ رٮ۪وایت وَنان، سید الشہداہس ٲس لۄکٕٹ کوٗر، لۄکٕٹ کوٗر۔ أمِس ووٚنکھا یا أمِس اَتھِ آوا؟ أمۍ لوٚب بابہٕ، أمۍ لوٚب بابہٕ۔ اما پرزناوان چھَس نہٕ۔ خدا بہتر زانان کِتھ کٔنۍ آسن پرزنومُت، کیازِ انسان چھُ پرزناوان بُتھِ سۭتۍ۔ اتھ بدنس ما چھُ سرا کُنہِ جایہِ؟ اتھ بے سر بدنس پٮ۪ٹھ بیٖٹھ۔ دَپنس، "ژٕ چھُکھا میون بابہٕ؟" خدا بہتر زانان۔ یہِ بے سر بدن آسہِ روٚٹمُت۔ بابا، بہٕ چھَس چٲنۍ یتیٖم کوٗر۔ بہٕ وَنہٕ ہَے، واریاہ وَنہٕ ہَے۔ مگر کِتھ کٔنۍ وَنَے؟ بابا، ییٚلہِ ژٕ درٛاکھ، اَسہِ ما روٗد کانٛہہ؟ بابا، ییٚلہِ ذوالجناح واپس آو، أسۍ گٔے یتیٖم۔ اما بابا، مےٚ اوس نا بٔڈۍ بابہٕ یتیٖمن سیٖنس سۭتۍ رٹان۔ اسہِ اوس نا رسوٗلِ خداین مُسلمانن ووٚنمُت، اگر یتیٖم ودِ عرشا چھُ نٹان، یتیٖمس ٲسۍزیو نوٲزش کران۔ اما بابا، اسہِ ہا کوٚرُکھ خیمہٕ گاہس لوٗٹھ۔ اما بابا، اسہِ ہا لٲیِکھ چپاتہٕ۔ بابا، اسہِ ہا دِتُتھ خیمن نار۔ بابا، اسہِ ہا ٲس کلس پٮ۪ٹھ ژادر، سۄ تہِ ہا نِیَکھ کلہٕ کٔڑِتھ۔